السلام علیکم، آداب۔ یُس اَسہِ آز ٹاپِک چھُ، یہِ چھُ بَڑٕ اَصٕل تہٕ بَڑٕ سَہَل۔ کِہیٖنۍ چیٖز چھُنہٕ سَخ، ییٚلہِ اِنسان اَصٕل پٲٹھۍ سَمجھِ۔ تِتھَے پٲٹھۍ اگر تُہۍ یہِ اَصٕل پٲٹھۍ سَمجھِو، تہٕ یہِ چھُ بَڑٕ سَہَل، کیٛازِ تۄہہِ ووٚنوُ اَسہِ پَرنٲیِو حظ کٲشِر پٲٹھۍ، نَتہٕ چھُ مےٚ اِنٛگلِش پٲٹھۍ تہِ پَرنومُت، مےٚ چھُ سورُے مۄکلومُت اِنٛگلِش پٲٹھۍ پَرنٲیِتھ۔ تُہۍ ہیٚکِو پٕلے لِسٹَس منٛز وٕچھِتھ تہِ۔ تۄہہِ دوٚپوُ نہٕ حظ کٲشِر پٲٹھۍ، تہٕ یہِ اَکھ پٕلے لِسٹ چھُ کٲشِر پٲٹھی، بیٚیہِ چھُ خاص کر 10th تہٕ 12th classes خٲطرٕ۔ ڈایریکٹ تہٕ اِنڈایریکٹ۔ وٕچھ سا گوٚبُر مےٚ، سَمجھ زیو۔ ہاں۔ تۄہہِ چھو پَے، یُس یہِ ڈایریکٹ تہٕ اِنڈایریکٹ چھُ، یَتھ چھِ أسۍ وَنان نَریشَن تہِ۔ نَریشَن۔ کیٛاہ؟ نَریشَن۔ نَریشَن گوٚو نَریٹ کَرُن۔ نَریٹ کَرُن گوٚو بیان کَرُن، وَنُن، کانٛہہ کَتھ وَنٕنۍ۔ کُنہِ جایہِ آسہِ کینٛہہ گوٚمُت، تُہۍ ؤنِو تَتہِ کیٛاہ گوٚو، گوٚو بیان کَرُن۔ مےٚ ؤنۍ کانٛہہ کَتھ، وۄنۍ ؤنِو تُہۍ، گوٚو تۄہہِ کٔروٕ میٛٲنۍ کَتھ بیان۔ تۄہہِ ووٚنوٕ یہِ مےٚ ووٚنمُت چھُ۔ بیان کَرُن، کٲنٛسہِ ہُنٛد کینٛہہ کَتھ بیان کَرُن۔ یُس یہِ نَریشَن چھِ، یُس یہِ کٲنٛسہِ ہُنٛد بیان چھِ أسۍ کَران، یہِ چھِ أسۍ کَران دۄیو طریٖقو۔ کٔژو؟ دۄیو طریٖقو۔ اَکھ گوٚو ڈایریکٹ، بیٛاکھ گوٚو اِنڈایریکٹ۔ کیٛاہ گوٚو؟ اِنڈایریکٹ۔ یعنی کہِ یہِ چھُ آسان کٲنٛسہِ سپیٖچ دیُتمُت، کٲنٛسہِ چھُ آسان ووٚنمُت، أمِس چھِ آسان ڈایریکٹ، اِنڈایریکٹ سپیٖچ۔ کٲنٛسہِ ہُنٛد سپیٖچ آسان، سُے چھِ أسۍ بیان کران، وَنان۔ کٔژو طریٖقو؟ دۄیو۔ اَکھ گوٚو ڈایریکٹ، بیٛاکھ گوٚو اِنڈایریکٹ۔ ڈایریکٹُک معنی چھُو تۄہہِ پَیی، سُہ گوٚو سیوٚد پٲٹھۍ۔ سُہ کیٛاہ سیوٚد پٲٹھۍ گوٚو ییٚتٮ۪نَس؟ یعنی کہِ ڈایریکٹ گوٚو ییٚتٮ۪نَس، یہِ تٔمۍ ووٚنمُت آسہِ، تی وَنو أسۍ۔ یِم تٔمۍ سٕنٛدۍ لفظ آسن، تِمے لفظ وَنو أسۍ۔ مثال کے لیے تۄہہِ یی سمجھ بہٕ کیٛاہ چھُس وَنان۔ بہٕ دَپہٕ، گوٚبرو، پگاہ یِمہٕ نہٕ بہٕ کالیج کینٛہہ۔ تُہۍ ؤنِو بیٚیہِ سٹوڈنٹس، سرن دوٚپ، پگاہ یِمہٕ نہٕ بہٕ کالیج کینٛہہ۔ بہٕ ؤنِتھ گوٚوکھ نہٕ ژٕ کینٛہہ۔ سُہ گوٚو، مطلب، یہِ مےٚ چھُ ووٚنمُت، تی ووٚنوٕ تۄہہِ۔ وۄنۍ ؤنِو تُہۍ بیٚیَن لفظن منٛز۔ دٔپِو، سرن دوٚپ، سُہ یی نہٕ، سُہ گوٚو بیٚیہِ بٕے، سُہ یی نہٕ پگاہ کالیج کینٛہہ۔ مگر تۄہہِ ووٚنوٕ اَتٮ۪ن، یہِ مےٚ اوس ووٚنمُت، مےٚ وَنیٛاو بہٕ، تۄہہِ ووٚنوٕ بہٕ بدل سُہ۔ مےٚ وَنیٛاو I, تۄہہِ دوٚپوٕ I بدل یوٗ۔ سمجھ چھا میٛٲنۍ کَتھ یِوان؟ یِہوٚے چھِ فرق۔ کَتھ چھِ کُنی، میسیج چھِ کُنی، معنی چھُ کُنُے۔ ہُتٮ۪ن چھُ تۄہہِ برابر وَنان، یہِ مےٚ سپیٖچ دیُت، تِمَے وٲڈٕس۔ ہُتٮ۪ن چھُ تۄہہِ پنٛنٮ۪ن وٲڈَن منٛز وَنان، میسیج چھِ سۄ۔ مثال کے لیے، I will not come to school۔ سمجھ لو میٛٲنۍ کَتھ۔ گوٚو یہِ ووٚن مےٚ، تُہۍ ؤنِو بیٚیہِ کٲنٛسہِ، تٔمۍ ووٚن سُہ یی نہٕ کالیج کینٛہہ، مطلب تُہۍ ؤنِوس، وٕچھ وۄنۍ، یُس یہِ چھُ آسان، یہِ چھُ سپیٖچ آسان، کیٛاہ چھُ آسان؟ أمۍ ووٚنمُت۔ وۄنۍ ییٚلہِ تُہۍ بیٚیِس ؤنِو، تُہۍ کیٛاہ ؤنِوس؟ تُہۍ ؤنِوس گۄڈٕ یہِ ہن، یہِ کھٲلِو تُہۍ علاوٕ۔ تُہۍ دٔپِوس he said، تٔمۍ ووٚن۔ یہِ ہن ؤنِو تُہۍ، یہِ آسہِ نہٕ مےٚ he said ووٚنمُت۔ He said. He said, I will not come college. گوٚو تۄہہِ ووٚنوٕ تٔمۍ ووٚن بہٕ یِمہٕ نہٕ، گوٚو تۄہہِ میون سپیٖچ برابر۔ یُس یہِ اکھ سینٹینس چھُ گوٚبرو، یتھ چھِ أسۍ ونان، ہاں، یتھ چھِ أسۍ ونان، یتھ أکِس چھِ أسۍ ونان، مطلب، he said، تٔمۍ ووٚن، یُس تۄہہِ پنٕنۍ ہن ؤنِو، I will not come to school، یتھ چھِ أسۍ ونان ڈایریکٹ۔ کیٛاہ چھِ ونان؟ ڈایریکٹ وٲڈٕس ؤنِو تُہۍ میٲنۍ۔ یہِ مےٚ ووٚن، تی ووٚنوٕ تۄہہِ۔ یاد چھُ تھاوُن، اتھ چھِ زٕ حصہٕ آسان۔ کٔژ حصہٕ؟ اتھ چھِ آسان زٕ حصہٕ۔ اکھ چھُ آسان یہِ، یُس زن کہِ یہِ چھُ یہِ ہن، یتھ چھِ أسۍ ونان رِپورٹِنٛگ وٲرب۔ کیٛاہ چھِ دَپان؟ یَتھ ہَن، یۄس زَن تۄہہِ پانَے کھٲلوٕ، رِپورٹِنٛگ وٲرب۔ یۄس زَن یہِ ہَن چھِ، یہِ ہَن، یُس مےٚ سپیٖچ دِتیٛاو، یۄس مےٚ کَتھ وَنیٛاے، اَتھ چھِ أسۍ وَنان رِپورٹِڈ سپیٖچ۔ کیٛاہ چھِ دَپان؟ اَتھ لیٖکھ مےٚ ژھوٚٹِس منٛز رِپورٹِڈ سپیٖچ۔ گوٚو، ییٚتٮ۪ن ہیٚچھِو تۄہہِ بیٛاکھ کَتھ۔ تۄہہِ دِمہٕ تۄہہِ ڈایریکٹَس منٛز حظ چھِ سیوٚد کَتھ آسان، مگر اَتھ حظ چھِ زٕ حِصہٕ آسان۔ اَکھ حظ چھِ أسۍ یہِ کینٛہہ ہَن پانَے وَنان، بیٚیہِ حظ چھُ آسان یُس تٔمۍ سپیٖچ ووٚن۔ یہِ کہِ مےٚ لیوٚکھ وۄنۍ ییٚتٮ۪ن، یہِ چھُو تۄہہِ ہیٚچھُن، یہِ چھُ تۄہہِ یاد تھاوُن۔ ییٚتٮ۪ن لیوٚکھ مےٚ یہِ کہِ یہِ کاما، سَمجھ میٛٲنۍ کَتھ؟ یہِ کہِ یہِ کاما، ییٚتٮ۪ن چھُ کاما آسان۔ ییٚلہِ یہِ رِپورٹِنٛگ وٲرب تہٕ رِپورٹِڈ سپیٖچ، یِم چھِ پانہٕ ؤنۍ کِتھ پٲٹھۍ الگ گژھان؟ ییٚمہِ کاما سۭتۍ۔ تہٕ بیٚیہِ کہِ یِمو اِنوٲٹِڈ کاماہو سۭتۍ، یِمن چھِ وَنان اِنوٲٹِڈ کاماز بِگِن، یَتھ چھِ وَنان اِنوٲٹِڈ کاماز کٕلوز۔ جنرلس منٛز چھِ وَنان اِنوٲٹِڈ کاماز۔ یہِ چھُ پٮ۪وان یہِ سپیٖچ أتھۍ منٛز تھاوُن۔ یِمن دۄن درمیان چھُ پٮ۪وان یہِ کاما تھاوُن، یہِ چھُ تۄہہِ ہیٚچھُن۔ گوٚو، یہِ حظ گوٚو ڈایریکٹ۔ ٹھیٖک گوٚو بُن۔ وۄنۍ چھُ اَمہِ کُے اِنڈایریکٹ۔ وۄنۍ ؤنِو تُہۍ پننٮ۪ن لفظن منٛز، تُہۍ ؤنِوس بیٚیہِ he said، تٔمۍ ووٚن، کیٛاہ ووٚنُن؟ یہِ کاما واما یِم چھِ وۄنۍ وٕڑاوٕنۍ، وۄنۍ چھِنہٕ یِم تھاوٕنۍ کِہیٖنۍ۔ وۄنۍ بنیو یہِ اَکُے، that یہِ I، یہِ وَنیٛاو مےٚ، تُہۍ ؤنِو وۄنۍ تٔمۍ ووٚن، that he. پتہٕ سمجھاو بہٕ تۄہہِ، یہِ وِل چھُ یَتھ بَنہِ وُڈ، پتہٕ وَنہٕ بہٕ یہِ کِتھ کٔنۍ بَنہِ، not come to college یا سکوٗل۔ مےٚ چھُ اُمید تۄہہِ آسہِ یہِ ہن سمجھ آمٕژ۔ گوٚو، یہِ حظ گوٚو ڈایریکٹ، یہِ گوٚو اِنڈایریکٹ۔ سمجھ آوا؟ یِہوٚے چھُ لیکھِتھ۔ ڈایریکٹ کیٛاہ گوٚو؟ When the spoken words are presented in the same way، تٔتھۍ اندازس منٛز، without making any changes، اتھ چھنہٕ آسان چینج انٕنۍ ڈایریکٹس، تٔتھۍ چھِ ونان direct speech. Example, she said, I was very happy، تٔمۍ ووٚن بہٕ چھَس خۄش۔ اِنڈایریکٹس منٛز کیٛاہ چھُ؟ When the spoken words، یِتھ کٔنۍ اَسہِ ووٚنمُت، are presented by you، تُہۍ ؤنِو، in your own words، پننٮ۪ن لفظن منٛز۔ کتھ آسہِ یِمن پننٮ۪ن لفظن منٛز، تٔتھۍ چھِ ونان اِنڈایریکٹ۔ مثال، she said، یُس اَسہِ ییٚتٮ۪ن وَنیو، I بدل گوٚو شی، I بدل گوٚو شی۔ اکھ سیکنڈ، یہِ ہن چھِ یِہوٚے، یہِ ہن گوٚو یِہوٚے، she said۔ پتہٕ لیوٚکھ ییٚتٮ۪ن that. یہِ چھُ تھاوُن تۄہہِ یاد، یہِ سمجھاو تۄہہِ بہٕ برونٛٹھ کُن تہِ۔ أسۍ چھِ کران، ییٚمہِ ساتہٕ أسۍ یِم زٕ چھِ رلاوان پتہٕ اِنڈایریکٹس منٛز، اتہِ چھِ أسۍ کران کنجنکشن یوٗز۔ کیٛاہ چھِ کران یوٗز؟ اتہِ چھِ أسۍ کران کنجنکشن یوٗز۔ کُس کنجنکشن چھِ أسۍ یوٗز کران؟ أسۍ چھِ کران زیادٕ پہنتھ چھِ أسۍ کنجنکشن that کران یوٗز، ہر ہمیشہِ یا زیادٕ پہنتھ۔ That, I بدل گوٚو شی۔ یہِ سمجھاو تۄہہِ بہٕ، I بدل کِتھ کٔنۍ چھُ شی۔ تہٕ یِم اِنوٲٹِڈ کاماز چھِنہٕ تھاوٕنۍ کینٛہہ، یِم چھِنہٕ وۄنۍ تھاوٕنۍ کینٛہہ۔ بہٕ وَنہٕ پَتہٕ کِتھ پٲٹھۍ۔ بیٚیہِ چھُ تۄہہِ یاد تھاوُن، ییٚتٮ۪ن چھُ تۄہہِ، ییٚلہِ تۄہہِ یہِ اَکھ ٲسِو لیکھان ڈایریکٹُک، یَتھ منٛز چھُ ییٚتٮ۪ن تہِ کیپٹل تھاوُن تہٕ ییٚتٮ۪ن تہِ کیپٹل۔ یَتھ منٛز چھُنہٕ وۄنۍ کیپٹل ییٚتٮ۪ن تھاوُن شی کینٛہہ، ایس نہٕ کیپٹل کینٛہہ۔ ییٚتٮ۪ن گوٚو واز، اَمہِ بدل بہٕ وَنہٕ پَتہٕ یہِ کِتھ کٔنۍ، ویری ہیپی، مۄکلیو۔ وۄنۍ وَنہٕ پَتہٕ بہٕ یِم چینجِز، یہِ چھُ سہل، یہِ وَنہٕ پَتہٕ بہٕ کِتھ پٲٹھۍ۔ مےٚ چھُ اُمید تۄہہِ ٲسِو یہِ ہن سمجھ آمٕژ۔ ہاں، اکھ سیکنڈ۔ ہاں، یہِ ہن ؤنۍ مےٚ تۄہہِ، یہِ چھُنہٕ صاف تیوٗت کینٛہہ تہٕ تیٚلہِ تہِ وَنہٕ تۄہہِ بہٕ، یہِ ووٚن مےٚ پنکچُویشن کیٛاہ چھِ آسان ڈایریکٹس منٛز تہٕ اِنڈایریکٹس منٛز، یہِ ووٚن مےٚ تۄہہِ۔ مےٚ دوٚپ یُس زَن یِم، وٕچھ کیٛاہ، یہِ ووٚن مےٚ تۄہہِ۔ مےٚ دوٚپ یَتھ منٛز چھِ ڈایریکٹس منٛز چھُ تۄہہِ یاد تھاوُن، اَتھ منٛز چھِ أسۍ کاما کران یوٗز یِمن الگ الگ کرنہٕ خٲطرٕ، سُہ ووٚن مےٚ تۄہہِ۔ مےٚ دوٚپ اَتھ منٛز چھِ اِنوٲٹِڈ کاماز ڈایریکٹس منٛز یوٗز گژھان۔ مےٚ دوٚپ اَتھ چھِ زٕ حصہٕ آسان، اَکھ چھُ آسان رِپورٹِنٛگ ؤرب، رِپورٹِنٛگ ؤرب، اَتھ چھِ اِنٛگ فارم، ہاں، بیٚیہِ چھُ آسان رِپورٹِڈ سپیٖچ، ہاں، رِپورٹِڈ سپیٖچ بیٛاکھ آسان، رِپورٹِنٛگ ؤرب تہٕ رِپورٹِڈ سپیٖچ۔ ہاں، چھُنہٕ ییٚتٮ۪ن ہومُت کینٛہہ۔ ہاں، بیٚیہِ ووٚن مےٚ تۄہہِ، مےٚ دوٚپ یُس زَن گۄڈٕنیُک لیٹر چھُ، یہِ چھُ دۄنوَے جایَن کیپٹل یِوان۔ گوٚو ڈایریکٹس منٛز ووٚن مےٚ تۄہہِ، اَتھ منٛز چھُ گۄڈٕ سپیٖکر آسان، پَتہٕ چھُ تٔمۍ سُنٛد رِپورٹِنٛگ ؤرب آسان، پَتہٕ چھُ تٔمۍ سُنٛد سپیٖچ آسان، یہِ ووٚن مےٚ تۄہہِ۔ اِنڈایریکٹس منٛز چھُ آسان سیوٚدُے رِپورٹر، پَتہٕ چھُ تٔمۍ سُنٛد رِپورٹِنٛگ ؤرب آسان، پَتہٕ چھُس لِنک وٲڈ أسۍ یعنی کنجنکشن یوٗز کران، پَتہٕ تٔمۍ یہِ سپیٖچ آسہِ دیُتمُت۔ یہِ ووٚن مےٚ تۄہہِ، یہِ چھُنہٕ تیوٗت صاف تہِ آمُت کینٛہہ تہٕ اَمی پیوٚو مےٚ یہِ جلدی پَکناوُن۔ اکھ سیکنڈ۔ ہاں، اَمہِ پتہٕ چھُو تۄہہِ یاد تھاوُن اِمپاٹنٹ اکھ چیٖز۔ اکھ سیکنڈ۔ ٹینس چینج کتہِ چھِ مےٚ یتھ تھٲومٕژ؟ ہاں، وۄنۍ چھُ یہِ آوُ تۄہہِ سمجھ ڈایریکٹ کیٛاہ گوٚو، اِنڈایریکٹ کیٛاہ گوٚو۔ یتھ منٛز چھِ ییٚلہِ أسۍ وۄنۍ ڈایریکٹ اِنڈایریکٹس منٛز چینج چھِ کران، ییٚلہِ أسۍ چینج چھِ انان ڈایریکٹ پٮ۪ٹھ اِنڈایریکٹس تام، اتھ منٛز چھِ کینٛہہ چینج یِوان۔ کیٛاہ چھِ یِوان؟ کینٛہہ چینج چھِ یِوان۔ تِم چینج کیٛاہ چھِ؟ سُہ چھُ بڑٕ سہل۔ جنرل روٗل چھُ نمبر اکھ، چینج آف پٔرسنز۔ کیٛاہ چھُ گوٚبرو؟ یہِ چھُ بڑٕ سہل، یہِ چھُنہٕ تیوٗت سخ کینٛہہ۔ یہِ تۄہہِ باسان چھُ یہِ چھُ سخ، یہِ چھُ سخ۔ اونلی چھِ ییٚتٮ۪ن روٗل ترٛےٚ تھاوٕنۍ یاد، بس یِمے تَگن اَسہِ پتہٕ پَتٕے پانے۔ نمبر 1 چھُ چینج آف پٔرسنز۔ پٔرسنز چھُ تۄہہِ مےٚ ووٚنمُت، پٔرسنس گوٚو بیٚیہِ ترٛےٚ قٕسم آسان۔ اکھ گوٚو فرسٹ پٔرسن، گوٚو بہٕ، سنگیولر یا پلیورل أسۍ۔ سیکنڈ پٔرسن تُہۍ یا ژٕ، اگر اَکُے اوس۔ تھٲرڈ پٔرسن یِمن مُتعلق أسۍ وَنو، سُہ گوٚو ہی اگر لڑکہٕ اوس، شی اگر کوٗر ٲس، اگر گُتٕلۍ ٲسۍ، تِم گٔے دے۔ یہِ چھُ بڑٕ سہل۔ بیٚیہِ چینج آف ٹینس۔ ٹینس تہِ چھُ یَتھ منٛز چینج گژھان، یہِ ووٚن مےٚ تۄہہِ بار بار، مےٚ دوٚپ پوٗرٕ ٹینس چھُ کمپلسری۔ یہِ لوٚگ اَسہِ ایکٹِو وایِس، پیسِو وایِسَس منٛز تہِ، ییٚتہِ تہِ چھِ لگان، پرٛٮ۪تھ کُنہِ جایہِ چھُ ٹینس لگان، ٹینس چینج بیٚیہِ یِوان۔ بیٚیہِ چھِ کینٛہہ وٲڈٕس گژھان چینج، تِم چھِ ہاوان نزدیٖک، تِم چھِ کرٕنۍ، تِم چھِ پریزنٹ ہاوان، تِم چھِ پاسٹَس منٛز کرٕنۍ۔ سُہ ہاوٕ بہٕ تِم وٲڈٕس کُس کُس چھُ۔ یِمے چھِ اَسہِ کینٛہہ چیٖز یِم تۄہہِ یاد چھُو تھاوٕنۍ۔ یہِ چھُ بڑٕ سہل۔ ہاں۔ وۄنۍ وٕچھو أسۍ، یُس تۄہہِ مےٚ ووٚن گۄڈٕنیتھٕے گوٚبرو، اَتھ منٛز چھُ اَسہِ پٔرسنل چینج۔ کیٛاہ چھِ؟ پٔرسنز گژھان چینج۔ پٔرسنل چینج یِم مےٚ ؤنۍ، مےٚ ووٚن تۄہہِ گۄڈٕنیتھ، مےٚ دوٚپ تھرٛی پٔرسنز چھِ آسان، فرسٹ، سیکنڈ تہٕ تھٲرڈ۔ فرسٹ پٔرسن، تھٲیِو مےٚ کُن نظر، کیٛاہ چھُ گژھان۔ اگر سمجھو گۄڈٕ میٲنۍ کتھ، یُس زن یہِ چھُنہ یہِ، یتھ مےٚ ووٚن، یتھ چھِ ونان یتھ ہن ہی یا شی۔ اکھ سیکنڈ، بہٕ انہٕ مارکر۔ یُس تۄہہِ مےٚ یہِ ووٚن، یتھ چھِ ونان رِپورٹِنگ وٲرب۔ کیٛاہ چھِ دپان؟ رِپورٹِنگ وٲرب، یُس مےٚ RV ووٚن۔ شی سیڈ، اتھ چھِ ونان رِپورٹِنگ وٲرب۔ پتہٕ یُس زن آسان چھِ، ییٚتٮ۪نس چھِ آسان کامہن منٛز، اِنوٲرٹِڈ کامہن منٛز، اِنوٲرٹِڈ کامہن منٛز چھُ آسان یہِ، یُس تۄہہِ مےٚ گۄڈٕنیتھٕے ووٚن ڈیڈیکس منٛز، اتھ چھِ ونان رِپورٹِڈ، ED، reported speech. تہٕ ییٚتٮ۪ن ووٚن مےٚ تۄہہِ، ییٚتٮ۪ن تہِ چھُ کیپٹل لیکھُن I، مطلب چھُ شی سیڈ I، پتہٕ چھُ لیکھُن، مطلب پتہٕ آسہِ ہیڈ ڈن، پتہٕ چھُ ییٚتٮ۪ن my duty for my family and myself۔ وٕچھ سا گۄڈٕ، یِم چھِ پٔرسن، I چھُ پٔرسن، ماے چھُ پٔرسن، ماے چھُ پٔرسن، ماے چھُ پٔرسن۔ یِم چھِ فرسٹ پٔرسن سٲری۔ یِم چھِ ییٚلہِ تہِ فرسٹ پٔرسن آسہِ رِپورٹِڈ سپیچس منٛز، تِم چھِ گژھان سبجیکٹس منٛز چینج۔ کتھ منٛز؟ رِپورٹِنگ ؤربہٕ کِس سبجیکٹس منٛز۔ رِپورٹِنگ ؤربہٕ کِس سبجیکٹس منٛز۔ ییٚتہِ چھُ سبجیکٹ شی یا ہی، یُس کٲم کرن وول آسہِ، یُس تۄہہِ مےٚ اَمہِ برونٛٹھ تہِ ووٚن۔ One who performs the work is called subject. Upon which work is done، جس پر کام کی جا رہی ہے، اس کو آبجیکٹ کہہ رہا ہے۔ یہِ I first person چھُ ہر ہمیشہِ گژھان سبجیکٹس منٛز۔ کتھ منٛز؟ سبجیکٹس منٛز۔ سمجھ آوا؟ پتہٕ سُہ I ٲسِن، ماے ٲسِن، می ٲسِن، ماین ٲسِن، یہِ گژھِ سورُے سبجیکٹس منٛز، یہِ بٕتھِ سبجیکٹ آسہِ۔ وٕنکیٚن چھُ اَسہِ شی تہٕ وٕنکیٚن گژھِ شی یَس منٛز۔ تَمیُک مطلب کیٛاہ گوٚو؟ اَسہِ چھُ کِتھ کٔنۍ لیکھُن؟ ییٚتہِ چھُ شی، اَسہِ چھُ، ییٚلہِ ہسا أسۍ ڈایریکٹ اِنڈایریکٹ کرو، اَسہِ چھُ تَمہِ ساتہٕ تہِ لیکھُن یَتھ شی بدل شی، سیڈ بدل سیڈ۔ ییٚمہِ کامہا تہٕ ییٚمہِ اِنوٲرٹِڈ کامہا بدلہٕ دیٹ۔ ییٚمہِ I بدلہٕ چھُ اَسہِ لیکھُن شی، کہِ یہِ شی، یُس تۄہہِ مےٚ ووٚن سبجیکٹ۔ ہیڈ چھُ اَسہِ ہیڈٕے لیکھُن، ڈن چھُ لیکھُن ڈنٕے۔ بس یہِ چھِ ٹینس چینج، یہِ ہاو پتہٕ بہٕ پتہٕ کیٛازِ۔ ماے بدل لیکھو أسۍ ییٚتٮ۪ن شی، یہِ چھُ وۄنۍ ماے، ماے بدل گوٚو ہر، ڈیوٹی گوٚو ڈیوٹی، فار گوٚو فارٕے، ماے گوٚو بیٚیہِ ہر، فیملی گوٚو فیملی، اینڈ گوٚو اینڈٕے، ماے گوٚو بیٚیہِ ہر، مۄکلیو سر، ہر سیلف مۄکلیو، یِہوٚے اوس کرُن۔ وۄنۍ ما چھُ سکھ؟ گوٚو مےٚ چھِ اُمید یہِ آسہِ تۄہہِ سمجھ آمُت۔ ییٚتٮ۪ن چھُ وۄنۍ أمۍ آمُت، ییٚتٮ۪ن ہے أمۍ شی بدل، ییٚتٮ۪ن چھُ آمُت ہی بدل۔ تہٕ اَتٮ۪ن چھُ ہی کرُن، باقٕے چھَنہٕ فرق کٕہٕنۍ۔ ہاں، اکھ سیکنڈ۔ وۄنۍ چھِ کتھ سیکنڈ پٔرسن۔ کیٛاہ چھِ؟ اکھ سیکنڈ۔ ہاں، سیکنڈ پٔرسن کیٛاہ چھُ؟ وٕچھ سا گوٚبُر میون۔ سیکنڈ پٔرسنس منٛز چھُ تۄہہِ یاد تھاوُن، بیٚیہِ چھُ اَسہِ بیٚیہِ پیوٗنٛتاہ، یہِ وَنہٕ تۄہہِ بہٕ پَتہٕ۔ ہاں۔ اگر وۄنۍ سیکنڈ پٔرسن اوس، کیٛاہ اگر اوس؟ Second person. Second person ووٚن مےٚ تۄہہِ، سیکنڈ پٔرسن گوٚو یوٗ۔ اگر وۄنۍ یوٗ اوس، یہِ اوس کیٛاہ چھُ کرُن گوٚبُر میون؟ اگر یتھ منٛز کِتھ پٲٹھۍ یوٗ اوس، یہِ کہِ ییٚتٮ۪ن رِپورٹِڈ سپیچس منٛز اگر یوٗ اوس، ییٚلہِ یوٗ چھُ، یور چھُ، یور چھُ، اگر یِم ٲسۍ، یِم چھِ گژھان اوبجیکٹس منٛز چینج۔ کتھ منٛز؟ رِپورٹِنٛگ ؤربس منٛز یُس اوبجیکٹ چھُ آسان، یِم گژھان تٔتھۍ منٛز چینج۔ ییٚتٮ۪ن چھُ اوبجیکٹ ہِم۔ کیٛاہ چھُ؟ یہِ یوٗ گژھِ یَتھ ہِمس منٛز، یور گژھِ ہِمس منٛز، یور گژھِ ہِمس منٛز۔ بڑٕ سہل۔ یعنی کہِ یہِ گژھِ اوبجیکٹس منٛز، ہِمس منٛز۔ وٕچھ کوٗتاہ سہل۔ باقٕے چھُ تی، ٹینس چینج، ویرس چینج، سُہ ووٚن مےٚ، یا یہِ ووٚن مےٚ، یِم کاما واما چھِ ہُراوٕنۍ، یہِ ووٚن مےٚ تۄہہِ۔ وٕچھِو کیٛاہ چھُ کَرُن۔ ییٚتٮ۪ن چھُ شی، شی چھُ شی، سیڈ ٹو، وۄنۍ چھُ تھاوُن یاد، ییٚمہِ ساتہٕ اوبجیکٹ آسہِ، بٕتھِ رِپورٹِنٛگ ؤربس منٛز، اَمہِ ساتہٕ چھُ سیڈ ٹو گژھان چینج، وٕچھُن پٮ۪وان سینٹینس کیُتھ آسہِ۔ یہِ چھُ اسرٹِو سینٹینس، ییٚتہِ گژھِ سیڈ ٹو، یہِ کہِ ییٚتٮ۪نس چھُ أمۍ ہوومُت، سیڈ ٹو گژھِ ٹولڈس منٛز، یہِ کہِ ییٚتٮ۪ن سیڈ ٹو گژھِ ٹولڈس منٛز۔ سیڈ ٹو ییٚمہِ ساتہٕ اسرٹِو سینٹینس آسہِ، سمپل سینٹینس آسہِ، تَمہِ ساتہٕ گژھان ٹولڈس منٛز۔ گوٚو ییٚتٮ۪ن گژھِ سیڈ ٹو ٹولڈس منٛز۔ کَتھ منٛز گژھِ؟ ٹولڈ، ہاں؟ آ، سیڈ ٹو ہِم۔ سیڈ ٹو مطلب گوٚو وۄنۍ یہِ ٹولڈ، ہِم گوٚو ہِمٕے، سمجھ مےٚ یوٗتاہ تامَتھ۔ پَتہٕ گوٚو ییٚمہِ بدلہٕ ووٚن مےٚ تۄہہِ، ییٚمہِ بدلہٕ چھُ ڈیٹ گژھان یوٗز، مےٚ دوٚپ مگر ہر ہمیشہِ نہٕ کینٛہہ، زیادٕ پَہَن چھُ گژھان، بہٕ وَنہٕ پَتہٕ کَتٮ۪ن کَتٮ۪ن چھُنہٕ گژھنٕے۔ یوٗ اوس ییٚتٮ۪ن اَسہِ یہِ سیکنڈ پٔرسن، یوٗ گژھِ ییٚتہِ اوبجیکٹس منٛز، ییٚتہِ چھُ ہِم، ہِم بدلہٕ گژھِ ییٚتٮ۪ن وۄنۍ ہی۔ کیٛازِ یہِ چھُ وٕنکیٚن سمجھ بہٕ ہاوٕ پَتہٕ کیٛازِ۔ نو اباوُٹ، ییٚتٮ۪ن گژھِ یہِ پرٛزنٹ اِنڈِفِنِٹ، یہِ گژھِ پاسٹ اِنڈِفِنِٹ، نو گژھِ نِوَس منٛز۔ اباوُٹ چھُ اباوُٹٕے۔ یور گژھِ بیٚیہِ یَتھ اوبجیکٹس منٛز، یعنی کہِ his, enemies چھُ اینِمیٖزٕے، اینڈ چھُ اینڈٕے۔ یور گژھِ بیٚیہِ یَتھ ہِمس، ہِم بدلہٕ گوٚو his friends. بس یِہوٚے چھُ۔ آوٕ تۄہہِ سمجھ کہِ سیکنڈ پٔرسن چھُ گژھان اوبجیکٹس منٛز۔ کتھ منٛز؟ سیکنڈ پٔرسن چھُ گژھان اوبجیکٹس منٛز۔ اکھ سیکنڈ۔ ہاں۔ امہِ پتہٕ چھُ تھٲڈ پٔرسن۔ سمجھ مےٚ کیٛاہ چھُ؟ تھٲڈ پٔرسن۔ یہِ ہن بہٕ کَرٕ کُنہِ تہِ کینٛہہ۔ ہاں۔ امہِ پتہٕ چھُ تھٲڈ پٔرسن۔ فٔسٹ پٔرسن، سیکنڈ پٔرسن کوٚر اَسہِ، وۄنۍ چھُ اَسہِ تھٲڈ پٔرسن۔ کُس چھُ اَسہِ؟ ہاں، تھٲڈ پٔرسن۔ سمجھ میٲنۍ کَتھ؟ اگر اَتہِ تھٲڈ پٔرسن اوس، تھٲڈ پٔرسن گوٚو ہی، شی، اِٹ۔ کیٛاہ گوٚو؟ ہی، شی، اِٹ۔ یہِ چھُ بَڑٕ سہل، یہِ چھُنہٕ کٕہٕنۍ سَکھٕے۔ ہی، شی، اِٹ یُس زَن چھُ، یہِ چھُنہٕ چینجٕے گژھان۔ کیٛاہ چھُنہٕ گژھان؟ یہِ چھُنہٕ چینج گژھان کینٛہہ۔ ایک سیکنڈ۔ ہی، شی، اِٹ یُس زَن تھٲڈ پٔرسن چھُ، یہِ چھُنہٕ گژھان چینج کینٛہہ۔ اکھ سیکنڈ، یہِ ژوٚل مےٚ۔ تھٲڈ پٔرسن ہی، شی، اِٹ چھُ روزان اَن چینجڈ، سُہ چھُنہٕ چینج گژھان کینٛہہ۔ اکھ سیکنڈ گوٚو مےٚ۔ گوٚو تۄہہِ تھوٚوُ یاد، فٔسٹ پٔرسن چھُ گژھان کتھ منٛز؟ فٔسٹ پٔرسن رِپورٹڈ سپیچ چھُ گژھان کتھ منٛز change? First person reported speech چھُ گژھان سبجیکٹس منٛز، رِپورٹنگ ؤرب کِس سبجیکٹس منٛز۔ سیکنڈ پٔرسن چھُ گژھان اوبجیکٹس منٛز۔ تھٲڈ پٔرسن چھُنہٕ گژھان چینج، تھٲڈ پٔرسن چھُ روزان اَن چینجڈ۔ مطلب کیٛاہ؟ میانہِ وننُک مطلب کیٛاہ چھُ؟ وٕچھ سا گوٚو میانہِ وننُک مطلب کیٛاہ چھُ؟ سمجھ میٲنۍ کتھ۔ میانہِ وننُک مطلب چھُ، اگر ہی اوس، شی اوس، ہِم اوس، ہر اوس، ہر سیلف اوس، ہِم سیلف اوس، ہر سیلف اوس، اِٹ اوس، اِٹس اوس، it self اوس، یِم آسن، یِم چھِ یِمے لیکھٕنۍ، یِمن چھنہٕ چینج انٕنۍ کٕہٕنۍ۔ مطلب کیٛاہ گوٚو؟ یا رام اوس، شیام اوس، کُنہِ مُلکُک ناو اوس، پین اوس، یِمن چھنہٕ چینج انٕنۍ کٕہٕنۍ۔ سمجھ میٲنۍ کتھ؟ مثال کے لیے کیٛاہ، میانہِ وننُک مطلب کیٛاہ چھُ؟ باقین چیٖزن چھِ چینج اَنٕنۍ، مگر پٔرسنس چھِنہٕ چینج اَنٕنۍ کینٛہہ۔ مثال، ییٚتہِ چھُ شی سیڈ، تٔمۍ ووٚن، he will be helping his brother and his parents۔ سمجھ میٲنۍ کتھ؟ یتھ منٛز کیٛاہ چھُ؟ ہی، یہِ چھُ پٔرسن، تھٲڈ پٔرسن، his چھُ تھٲڈ پٔرسن، his چھُ تھٲڈ پٔرسن۔ أسۍ کرو یِم چینج، مگر یِمن گژھِ نہٕ کٕہٕنۍ چینج۔ وٕچھِو کیٛاہ لیکھُن۔ شی سیڈ، ہر ہمیشہِ ووٚن مےٚ، زیادٕ پہن چھِ أسۍ that لیکھان کنجنکشن۔ ہی گوٚو روٗد ہی، وِل گوٚو وُڈَس منٛز، یہِ وَنہٕ پَتہٕ بہٕ کِتھ کٔنۍ چھُ گژھان چینج۔ بی چھُ بی، ہیلپِنٛگ چھُ ہیلپٕے، his چھُ ہِزٕے، برٛدر چھُ برٛدرٕے، اینٛڈ چھُ اینٛڈٕے، his چھُ ہِزٕے، پیرنٹ چھُ پیرنٹسٕے۔ وۄنۍ کُس سَکھ؟ یہِ اورٕ اوس تی لیوٗکھ مےٚ، خٲلِس کوٚر مےٚ ییٚتٮ۪ن وِل بدل وُڈ، بیٚیہِ کوٚرُے مےٚ دیٹ استعمال۔ وۄنۍ ہے سَکھ چھُ، کیٛاہ سَکھ چھُ؟ گوٚو، یہِ گٔے پٔرسنل چینج، یہِ مۄکلوو اَسہِ۔ ہاں، اَمہِ پَتہٕ کیٛاہ چھُ گوٚمُت میون بیٛاکھ چیٖز؟ اَمہِ پَتہٕ چھِ کینٛہہ وٲڈٕس چھِ، تِم چھِ چینج گژھان۔ تِم چھِ اَسہِ نزدیٖک ہاوان، تِم چھِ دوٗرِس منٛز چینج گژھان۔ سُہ کیٛاہ گوٚو؟ میانہِ وَنُن مطلب کیٛاہ چھُ؟ سَمجھ میٲنۍ کَتھ، سَمجھ میٲنۍ کَتھ۔ کینٛہہ وٲڈٕس چھِ، مثال کے لیے ناو چھُ، ناو چھُ گژھان دینَس منٛز، ناو بدلہٕ چھُ دین لیکھُن۔ Ago, before, today, that day, tonight, that night, tomorrow, the next day, yesterday, the previous day, last night, the previous night, here, there, hence, thence, this, that, these, those, thus, that way, thus, so, come, go. یِم چھِ تۄہہِ یاد تھاوٕنۍ یِم وٲڈ۔ یِم تھٲیِو تُہۍ یاد تہٕ بس مۄکلیو اَسہِ۔ ہاں، اَمہِ پتہٕ کیٛاہ چھُ بیٛاکھ؟ اَمہِ پتہٕ کیٛاہ چھُ؟ وَن سیکنڈ۔ کیٛاہ چھُنہٕ مےٚ اکھ چیٖز نہٕ ہومتُے؟ اِمپاٹنٹ چیٖز اکھ، سُہ گوٚو ٹٮ۪نٕس چینج۔ سُہ ہاوٕ تۄہہِ وۄنۍ یِتھَے پٲٹھۍ۔ یُس مےٚ یہِ وَنے، مےٚ وَنے چینج، ٹٮ۪نٕس چینج۔ اکھ سیکنڈ، بہٕ ہاوٕ تۄہہِ ٹٮ۪نٕس چینج تہِ۔ اگر مےٚ یَتھ منٛز اوس، بہٕ ہاوٕ تۄہہِ ییٚتھٕے۔ ٹٮ۪نٕس چینج گوٚو، یہِ چھُ بَڑٕ سہل، بَڑٕ سہل۔ ٹٮ۪نٕس چینج تہِ چھُنہٕ تیوٗت سَخ کینٛہہ۔ بہٕ ہاوٕ تۄہہِ ٹٮ۪نٕس، ووٚن مےٚ تۄہہِ، ٹٮ۪نٕس چھُ مےٚ تۄہہِ پوٚرنومُت۔ اگر بہٕ ییٚتٮ۪ن دَپہٕ، بہٕ ہاوٕ تۄہہِ ییٚتھٕے، اکھ سیکنڈ۔ ٹٮ۪نٕس چھُ تۄہہِ مےٚ ووٚنمُت، ٹٮ۪نٕس چھِ 12، مین چھِ پرٛزنٹ، پاسٹ تہٕ فیوٗچر۔ ہاں، اکھ سیکنڈ۔ پرٛزنٹ، پاسٹ، فیوٗچر چھِ مےٚ تۄہہِ ؤنمٕتۍ چھِ ٹٮ۪نٕس۔ پِکچٲرٕس۔ اکھ سیکنڈ، اگر مےٚ ٹٮ۪نٕس زاو ییٚتٮ۪ن، بہٕ ہاوٕ تۄہہِ ییٚمہِ پٮ۪ٹھ، نَتہٕ ہاوٕ تۄہہِ بہٕ پانے۔ تیٚلہِ تہِ چھُنہٕ کینٛہہ۔ ہاں، بہٕ ہاوٕ تۄہہِ تیٚلہِ پانے ٹٮ۪نٕس چینج۔ اگر نہٕ یَتھ پٮ۪ٹھ درٛاو، مگر اگر درٛاو، ٹٮ۪نٕس چھُ تۄہہِ مےٚ ووٚنمُت، مین ٹٮ۪نٕس چھِ پرٛزنٹ، پاسٹ تہٕ فیوٗچر۔ یہِ چھُ مےٚ تۄہہِ ووٚنمُت۔ تۄہہِ چھُو یاد تھاوُن، یُس زَن پرٛزنٹ ٹٮ۪نٕس چھُ، پرٛزنٹ چھُ گژھان پاسٹَس منٛز چینج۔ کَتھ منٛز؟ پرٛزنٹ چھُ گژھان پاسٹَس منٛز۔ مطلب، پرٛزنٹ اِنڈِفِنِٹ گژھان پاسٹ اِنڈِفِنِٹ، مےٚ چھُنہٕ شاید ییٚتٮ۪ن کینٛہہ۔ بہٕ ہاوٕ تۄہہِ وۄنۍ یِتھَے پٲٹھۍ یہِ گیلری۔ ہاں، بہٕ ہاوٕ تۄہہِ یِتھَے کٔنۍ پانے۔ کیٛاہ چھُ مےٚ ہاوُن؟ ماے۔ ہاں، وٕچھِو گۄڈٕ کیٛاہ چھُ، بَڑٕ سہل۔ ٹٮ۪نٕس چینج، ہاں؟ ٹٮ۪نٕس چارٹ ؤنۍ توس۔ ٹٮ۪نٕس۔ ٹٮ۪نسَس منٛز کیٛاہ چھُ تۄہہِ تھاوُن یاد؟ وٕچھِو کیٛاہ چھُ۔ پرٛزنٹ یُس زَن چھُ، پرٛزنٹ چھُ گژھان چینج پاسٹَس منٛز۔ کیٛاہ چھُ گژھان؟ وٕچھ کوٗتاہ سہل چھُ۔ پرٛزنٹ چھُ گژھان چینج پاسٹَس منٛز۔ سُہ کیٛاہ چھُ وَنان؟ پرٛزنٹ گژھان چینج پاسٹَس منٛز، سمجھو میٛٲنۍ کَتھ۔ Present indefinite. Present indefinite یُس زَن چھُ، سُہ گژھِ پاسٹ اِنڈِفِنِٹَس منٛز۔ کَتھ منٛز؟ پاسٹ اِنڈِفِنِٹَس منٛز۔ یِتھَے کٔنۍ پرٛزنٹ کنٹِنیوٗس یُس چھُ، سُہ گژھِ پاسٹ کنٹِنیوٗسَس منٛز۔ سمجھ چھا یِوان؟ پرٛزنٹ پٔرفیکٹ یُس زَن چھُ، سُہ گژھِ پاسٹ پٔرفیکٹَس منٛز۔ پرٛزنٹ پٔرفیکٹ کنٹِنیوٗس گژھِ پاسٹ پٔرفیکٹ کنٹِنیوٗس منٛز۔ گوٚو، پرٛزنٹ گژھن ریسپیکٹِو پاسٹس منٛز، یعنی کہِ یِم زن پرٛزنٹ چھِ، پرٛزنٹ وٲلۍ گژھن کتھ منٛز؟ پاسٹس منٛز۔ یہِ چھُ بڑٕ سہل، پرٛزنٹ گژھن پاسٹس منٛز، بڑٕ سہل۔ وۄنۍ چھِ کتھ، پریزنٹ گٔے پاسٹ، پاسٹ کتھ منٛز حض گژھن؟ بڑٕ سہل۔ پاسٹ چھُ گژھان پاسٹ انڈیفینٹ۔ کُس؟ تہٕ پاسٹ کنٹینیوس۔ کُس؟ پاسٹ انڈیفینٹ تہٕ پاسٹ کنٹینیوس۔ یِمے زٕے چھِ گژھان، باقٕے بیٚیہِ زٕ چھِنہٕ گژھان چینج کینٛہہ۔ اگر تِم آسن، تِم آسن چینج کران۔ پاسٹ انڈیفینٹ چھُ گژھان پاسٹ پرفیکٹس منٛز۔ کتھ منٛز؟ پاسٹ پرفیکٹ منٛز۔ پاسٹ کنٹینیوس چھُ گژھان پاسٹ پرفیکٹ کنٹینیوس۔ گوٚو، یِم چھِ گژھان پانہٕ ؤنی چینج، یِمن چھَنہٕ باقٕے چینج یِوان کانٛہہ۔ یِم چھِ گژھان، پاسٹ گژھان past indefinite, past perfect, past continuous, past perfect continuous. یُس زن وۄنۍ باقٕے چھِ، باقٕے زٕ، تِم چھِنہٕ چینج گژھان، تِم چھِنہٕ چینج گژھان کینٛہہ۔ یعنی کہِ پاسٹ یِم زٕ، پاسٹ پرفیکٹ تہٕ بیٚیہِ پاسٹ پرفیکٹ کنٹینیوس، یِم چھِنہٕ چینج گژھنٕے، یِم چھِنہٕ چینج گژھان۔ بیٚیہِ چھُنہٕ فیوٗچر تہِ چینج گژھنٕے۔ فیوٗچر تہِ چھُنہٕ چینج، یعنی کہِ نو ٹینس چینج۔ ییٚلہِ فیوٗچر آسہِ، ہاں، تَتہِ چھِ وۄنۍ گژھان یُس مےٚ وٕنۍ وَنیٛاو، وِل چھُ گژھان وُڈَس منٛز، شیل چھُ گژھان شُڈَس منٛز۔ سۄ چھِ ہُہ چینج یُس مےٚ وَنے تِم وٲڈٕس۔ بس، مۄکلو أسۍ نریشن، یِہوٚے اوس نریشن۔ وَنے تۄہہِ ٹینشن اوسوٕ تہٕ کَمیُک۔ سمجھ آیہِ میٲنۍ کتھ؟ یِہوٚے اوس نریشن تہٕ اَسہِ مۄکلو یِتھَے پٲٹھۍ نریشن۔ مےٚ چھِ اُمید کہِ تۄہہِ آسِوٕ سمجھ آمُت۔ تیوٗت تہِ سخ اوس نہٕ یہِ، تیوٗت تہِ سخ چھُنہٕ یہِ کینٛہہ، یوٗت تۄہہِ باسان اوسوٕ نریشن، تہٕ سُہ تہِ مۄکلو اَسہِ۔ ہاں، یعنی کہِ نریشن مۄکلو اَسہِ، یا ڈایریکٹ انڈایریکٹ ؤنۍ توس، تہٕ اَمہِ پتہٕ تُلو أسۍ بیٛاکھ ٹاپِک۔ فی الحال مۄکلو اَسہِ، شُکریہ۔ مگر بیٚیہِ وَنہٕ بہٕ تی، گوٚبرو، یۄس زَن یہِ چینل چھِ، یۄس زَن ناو چھُس English for All by Saleem Sir's Academy، تُہۍ ہیٚکِو گوٗگلَس منٛز وٕچھِتھ، تَتہِ لیکھِو تُہۍ English for All by Saleem Sir's Academy۔ اَتھ منٛز چھُ مےٚ گُتُل پوٚرنومُت، اِنگلِش پٲٹھۍ، اُردو پٲٹھۍ، اَتھ چھُس بہٕ کٲشِر پٲٹھۍ پَرناوان، اَتھ منٛز چھُ مےٚ دٔہمہِ ہِنٛدِ خٲطرٕ پوٚرنومُت، بٔہمہِ ہِنٛدِ خٲطرٕ، گریجویشن والٮ۪ن خٲطرٕ، کشمیر یونیورسٹی، جموں یونیورسٹی، یِم SSRB یَس نوکری خٲطرٕ محنت کران، تِمن خٲطرٕ، اِگنو خٲطرٕ۔ بہٕ چھُس اَتہِ لِٹریچر پرناوان، انگریزی لِٹریچر کٲشِر پٲٹھۍ۔ ساروی کھۄتہٕ یِم SSRB یَس پران، تِہنٛدِ خٲطرٕ بنوو مےٚ وۄنۍ بیٚیہِ، تِہنٛدِ خٲطرٕ پرناوٕ بہٕ کمپیوٗٹر تہِ، مگر کٲشِر پٲٹھۍ، تُہۍ تہِ ہیٚکِو سُہ سمجھِتھ۔ یِتھَے کٔٹھۍ پرناوٕ تَتہِ بہٕ جنرل نالیج کٔشیٖرِ ہِنٛز کٲشِر پٲٹھۍ۔ تہٕ کُنہِ کُنہِ ساتہٕ چھُس بہٕ اَتھ منٛز، بیٛاکھ چھُ مےٚ اَتھ پٕلے لِسٹ تھوٚمُت، تَتھ منٛز چھُس بہٕ نِوٕز دِوان، کانٛہہ جابَس رِلیٹِڈ آسہِ نِوٕز یا کانٛہہ نوکری یا ڈیٹ شیٖٹ، بیٚیہِ کینٛہہ ٹایم ٹیبٕل، تَتھ منٛز خٲطرٕ چھُس بہٕ دِوان۔ شُکریہ، مےٚ چھُ اُمید تۄہہِ آسِوٕ سَمٕجھ آمُت۔ تُہۍ ؤنِو پنٛنٮ۪ن تہِ باقیَن تہِ، تُہۍ کٔرِو سُہ ڈاوُن لوڈ تہٕ تُہۍ کٔرِو سَبسکرایب تہٕ بیٚیہِ کٔرِو کٲم، بیٚیہِ کٔرِو شِیر باقیَن سۭتۍ۔